أسۍ توتہِ موزٕ لٲگِتھ۔ موزٕ لاگنہٕ پَتہٕ بیٚیہِ چھِ سڑک تہِ آسان، مگر تَمہِ پَتہٕ تہِ چھُ مےٚ باسان تِم خوفناک خواب وٕنکیٚس گردش کران میٲنِس ذہنَس منٛز، یِم تَتھ دورَس منٛز ٲسۍ، ییٚمہِ ساتہٕ کٔشیٖرِ منٛز بیگارِ ٲسۍ نِوان۔ یاد پیٚیِو تۄہہِ یہِ ویٖڈیو وٕچھِتھ تہٕ یہِ وَتھ وٕچھِتھ تِمن لُکن ہُنٛد حال، یِم کھۄرنن وورٕے پُلہٲرِس پٮ۪ٹھ یہِ وَتھ عبوٗر ٲسۍ کران، بیٚیہِ اوسُکھ آسان نکھن پٮ۪ٹھ بار سرکارُک، بار فوجُک بمنجن واتناونہٕ خٲطرٕ۔ بیگارِ ہٕنٛز کتھ کٔرٕم یتھ وتہِ پٮ۪ٹھ یِم بوٗٹھ کٔڑِتھ امہِ موٗجوٗب، تاکہِ تھوڑا کرٕ ہا بہٕ احساس تِمن کٲشرٮ۪ن لُکن ہُنٛد، یِمن ہنگہٕ منگہٕ بیگارِ ٲسۍ نِوان تہٕ وتھ ٲس یِہے یۄس زن گُریزٕچ ٲس۔ گِلگت یامٕژ لٔج بیگٲرۍ، گرِ پٮ۪ٹھٕکۍ زامتٕرۍ کٔڑِکھ ژٲرۍ ژٲرۍ، یا یِن تہٕ یا نہٕ یِن گرِکۍ چھکھ۔ بیگٲرۍ گٔے سۄ موٚزوٗرۍ یۄس جبرن معاوضہٕ ورٲے کرناونہٕ یی۔ تہٕ بیگٲرۍ ٲس کٔشیٖرِ منٛز موتُک دوٚیِم ناو۔ یوٗتاہ اوس آسان کانٛپھ تہٕ جلدی اَمہِ بیگارِ۔ سخت۔ یِزا ٲسۍ نہ دِوان۔ اہن حظ۔ ٲسۍ نہ دِوان۔ یِزا ٲسۍ دِوان۔ اہن حظ۔ تہٕ یِزا ٲسۍ دِوان۔ ییٚمہِ ساتہٕ کٔشیٖرِ منٛز کڑان ٲسۍ بیگارِ لُکن، لُکھ ٲسۍ ژھٮ۪پن جاین بیٚہوان۔ أڑۍ ٲسۍ جنگلن منٛز گژھان، أڑۍ ٲسۍ بیابانن منٛز گژھان، أڑۍ ٲسۍ ژلان پنجاب کُن۔ وَن اوس مےٚ مول چوٗکۍدر یا پُلسہٕ وول۔ یِم ٲسۍ بۄنہٕ کَنہِ گٔژھۍ یِم آلو کَرٕنۍ، بیگارِ مُتعلِق ٲسۍ تِم وَنان، دَپان ٲسۍ، ہیٚرِ کَنہِ گوٚژھ اِنسانَس آسُن ژۄچَن وۄچَن، اگر آسٮ۪س کینٛہہ شانٛدَس تَل، بیٚیہِ پٕلہٕرِتھ۔ تیٖژ فُرصت تہِ گٔژھ نہٕ آسہِ ہا نہٕ اَتھ کینٛہہ ییٖژ۔ یہِ دِوان ٲسۍ یِم، ییٚلہِ بۄنہٕ کَنہِ کرٛٮ۪کھ ٲس گژھان۔ تہٕ ییٚمہِ ساتہٕ واریاہَس ٹایمَس پَتہٕ جنٛگلَن منٛز لُکھ ٲسۍ ژوٗرِ بیٚہوان، یا تہِ ٲسۍ تِمن جنگلی جانور کھٮ۪وان، نتہٕ اوسُکھ پٮ۪وان مرُن بۄچھِ دادِ۔ تِکیازِ ییٚلہِ تہِ کُنہِ گامس منٛز چھاپہٕ اوس پٮ۪وان بیگارِ ہٕنٛدِ خٲطرٕ، اگر لُکھ بتہٕ آسان کھٮ۪وان، اتھ پُٹھراونَے اوسُکھ پٮ۪وان نیرُن تہٕ سۭتۍ اوسُکھ پٮ۪وان تُلُن اکھ پُلہور، یُس اتھس کٮ۪تھ اوسُکھ آسان تہٕ کھۄرن اوسُکھ آسان بیاکھ پُلہور۔ تہٕ سُہ پُلہور لٲگِتھ ٲسۍ یِمن اناج یا باقٕے ساز و سامان فوج کہِ باپتھ، یُس زن گلگت بلتستان کِس بارڈرس پٮ۪ٹھ اوسُکھ تتھ زمانس منٛز کھولمُت، تِکیازِ یپٲرۍ اوس نہٕ تِم گاڑِ پکان کینٛہہ، یپٲرۍ اوس نہٕ سُہ سامان عام حسابن منٛز ہٮ۪کان پکنٲوِتھ کینٛہہ، توے ٲسۍ لُکن أتھۍ بمنجن سوزان۔ أسۍ چھِ کٲشِر پٲٹھۍ آز تہِ ونان، یہِ سوزناون بہٕ بمنجن۔ یہِ بمنجن ہُنٛد ناو بوٗزتھٕے چھُ عٲرق پھٹان کٲشرٮ۪ن، یِم پرٛٲنۍ کٲشِرۍ اَسہِ چھِ۔ واریاہ آسن اَسہِ بُزرگ تِم، یِمو یہِ بیگار وٕچھمٕژ آسہِ۔ تہٕ وۄنۍ نِیِکھ تیٚلہِ، اَسہِ کیٛاہ وَنُن؟ پَیی نہٕ۔ پَتہٕ کوٚت واتنٲیہو؟ أسۍ نِیِکھ گُریز۔ تہٕ تَمہِ پَتہٕ کیٛاہ گوٚو تَتہِ؟ تَتہِ ووٚن، اَکھ اوس اَنان تِلہٕ ٹیٖن۔ تِلہٕ ٹیٖن۔ بیٚیہِ پَلو۔ اچھا۔ بوٗٹھ۔ بَس یِہوٚے۔ سامان مِلہِ۔ اَتہِ اوس نہٕ ترٛٲیتھٕے۔ تیٖل چھِ بیڈ تُلِتھ۔ اچھا، پَکُن کۭتِس اوسوٕ پٮ۪وان؟ واریاہ، زٕ دۄہ لٔگۍ۔ اچھا۔ شیٚن مٔنٛزۍ۔ اچھا، شیٚن مٔنٛزۍ۔ یوٚتام، یوٚتام۔ بٮ۪گٲرۍ چھَنہٕ اوترٕچ کَتھ کینٛہہ۔ بٮ۪گٲرۍ چھِ شروٗع گٔمٕژ نٔیمہِ صٔدی منٛز، ییٚمہِ ساتَن راجا شنکر ورمنن باضٲبطہٕ پٲٹھۍ یہِ بٮ۪گٲرۍ کارِ سرکار بنٲو۔ یہِ بٮ۪گٲرۍ چھےٚ صرف گامن گۄٹھن ہٕنٛدٮ۪ن لُکن ہٕنٛدِ باپتھ ٲسمٕژ۔ ہندو، سِکھ تہٕ گُجر، یِم چھِ تِم کمیونٹیز آسمژٕ یِمن نہٕ بٮ۪گٲرۍ ٲسۍ نِوان کینٛہہ۔ تہٕ اگر کٲنٛسہِ سرکٲری دفترس خٲطرٕ بٮ۪گار آسہِ ہے ضوٚرتھ 10 نفرن ہٕنٛز، ضلعہٕ افسر اوس 20 نفرن ژھانڈان۔ تہٕ پتہٕ یُس زنن گامس منٛز اوس مقدم آسان یا زٲلدار آسان یا سزٕ وول آسان، سُہ اوس 100 نفر انان جمع کٔرِتھ۔ نِوان ٲسۍ تِمنٕے 10 بِچارٮ۪ن، مگر یِمن باقین 90 ٲسۍ 10 آنہٕ 6 آنہٕ کٔرِتھ یَلہٕ ترٛاوان۔ مٲنۍتو، تَتہِ تہِ ٲس رُشوت۔ سُہ تہِ اوس بٮ۪گارِ کھۄتہٕ بوٚڑ بارٕ مُصیٖبت آسان أمِس کٲشرِس۔ تہٕ سر آرتھر نیو چھُ پننہِ کِتابہِ 30 ایئرس اِن کشمیٖرس منٛز لیکھان، ییٚمہِ ساتَن اَکہِ لَٹہِ اسلام آباد، یَتھ أسۍ آز اننت ناگ چھِ وَنان، تَتہِ بٮ۪گارِ خٲطرٕ لوٗکھ جمع کٔرِکھ أکِس بٔڑِس مٲدانَس منٛز۔ باضٲبطہٕ آو مولوی صٲب، تٔمۍ پوٚر تِمن جنازٕ، تِکیازِ لُکن ٲس پَے آسان، یُس گلگت، بلتستان، بونجن یا لداخ واتنووُکھ، خبر سُہ یِیا واپس۔ پتہٕ ٲسۍ پٔتۍ کِنۍ آسان یِم زنہِ سانہِ یِمن آہوٗزٲری کران، یہِ دانہِ کُس لونہِ، تِکیازِ یہِ بٮ۪گار چھِ ٲسمٕژ عین تٔتھۍ وقتس منٛز شروٗع گژھان، ییٚمہِ ساتن یہِ یا تہِ نٮ۪نٛدٕ کال آسہِ ہے یا تہِ دانہِ لوننُک وقت چھُ اوسمُت آسان۔ تہٕ یِم لُکھ چھِ ٲسمٕتۍ ہرِ تُلان، ڈنٛڈٕ تُلان، رزٕ تُلان، کملہٕ تُلان، تاکہِ پننِس اتھ شانن پٮ۪ٹھ تھاوِ۔ ونان چھِنہ کٲشِرۍ پٲٹھۍ، اگر ہے بٮ۪گارِ تہِ آسہِ گژھُن، گۄڈٕ گژھِ گژھُن۔ تتھ پتہٕ چھُ یِہوٚے زِ بہٕ واتہٕ ہا گۄڈٕ، کم از کم تُلہٕ ہا بہٕ سُہ کانٛہہ لۄکُٹ ہیوٗ چیٖز یا لوٚت ہیوٗ چیٖز، ییٚمہِ سۭتۍ بٕتھِ تھوڑا تفاوت گژھِ۔ یِم کتھٕ چھےٚ بٔنۍ بٔنۍ وننہٕ آمژٕ۔ تہٕ ییٚمہِ وتہِ پیٚٹھۍ پکان پکان اوس مےٚ پٮ۪وان بالکل سُہ منظر یاد، یُس کِتابن منٛز درٕج چھُ آمُت کرنہٕ یتھ بٮ۪گارِ مُتعلق۔ یہِ بٮ۪گار چھِ ٲسمٕژ گژھان نسیٖم باغ سرینگرٕ پٮ۪ٹھ شروٗع، بنڈپوٗر، تَمہِ پتہٕ ترٛاگبل، تَمہِ پتہٕ رازدان پاس، تَمہِ پتہٕ گُریز، تَمہِ پتہٕ گِلگِت تہٕ تَمہِ پتہٕ بونجن۔ بونجن ییٚمہِ ساتن واتناوان ٲسۍ، تتہِ چھُ اوسمُت بوٚڑ بار آرمی گیرِسن، تِکیازِ یِمن اوس رُکناوُن بونجن اَمہِ موٗجوٗب، تِکیازِ اور افغٲنِستانُک یہِ رٔچھوُک یہِ فوج گژھِ نہٕ کٔشیٖرِ پٮ۪ٹھ یُن۔ سر آرتھر نیو لیکھان بیٚیہِ دپان، کٔشیٖر ہُررٲیِکھ یِمہٕ سرحد۔ مجبوٗری ٲس نہٕ کینٛہہ، مگر یِمن پیٚیہِ صرف یِژٕے یٲژ مجبوٗری زِ روٗسس دِمو نہٕ یوکُن ترنہٕ کینٛہہ۔ خٲر، تِم سُلاخ تۭرِ کٔنۍ چھِ پھٹان، ییٚمہِ ساتن انسان بونجن ہُنٛد ناو آز تہِ پران چھُ تہٕ پتہٕ تِم سٹوریٖز پران چھُ اتھ بٮ۪گارِ مُتعلق۔ گرٛیستن ٲسۍ نِوان برونٛہہ، پلنہٕ ٲسِکھ گنٛڈان گُرٮ۪ن ہٕنٛدۍ پٲٹھۍ تہٕ ٲسِکھ پکناوان بٮ۪گارِ۔ یہِ چھےٚ سۄے وتھ، ناظریٖن محترم، یتھ پٮ۪ٹھ وٲتِتھ بہٕ تِمنٕے یادن منٛز گوس، یِم مےٚ کِتابن پٮ۪ٹھ پرِمَژٕ چھِ۔ یِمن ہُنٛد أسۍ لسٹ باضٲبطہٕ دِمو، اگر تُہۍ یژھان ٲسِو پرُن، پٔرِو اکہِ لٹہِ۔ 1920 منٛز آیہِ پتہٕ یہِ بٮ۪گٲرۍ مہاراجا پرتاپ سنگھ نہِ ذٔریعہٕ ختم کرنٕچ کوٗشش کرنہٕ، مگر ناو تھووہس کارِ سرکار۔ تہٕ سُہ اوس زیادَے مُصیٖبت۔ تہٕ جناب، گرِ پٮ۪ٹھُک زامتُر تہِ چھُ أتھۍ بٮ۪گارِ ہٕنٛدِس عالمس منٛز بڑٕ بدنام اوسمُت۔ تتھ زمانس منٛز چھِ ٲسمٕتۍ أمیٖر لُکھ پننٮ۪ن لۄکچٮ۪ن کورٮ۪ن ہٕنٛدِ خٲطرٕ گرِ پٮ۪ٹھٕکۍ زامتٕرۍ انان۔ پتہٕ ییٚمہِ ساتن بٮ۪گارِ ہُنٛد کوٗچ چھُ اوسمُت گژھان، اعلان چھُ اوسمُت گژھان، نگارٕ چھُ اوسمُت بجان، تَمہِ ساتہٕ چھِ ٲسمٕتۍ أمۍ سٕے گرٕ پٮ۪ٹھ کِس زامتٕرِس بٕتھِ دی ہے، آیاو تہٕ ییرو، گٔیاو تہٕ گاسو۔ یُس زن گرِ پٮ۪ٹھُک گژھُن چھُ، یہِ سِکھ دور تہٕ افغان دورس منٛز چھُ بٔڑِس پیمانس پٮ۪ٹھ اوسمُت۔ وجہ چھُ صرف یُتُے اوسمُت، یہِ غریٖب سُنٛد شُر، أمِس چھِ ٲسمٕتۍ بٕتھِ دِوان أتھۍ بونجن واتنہٕ خٲطرٕ، أتھۍ بٮ۪گارِ پٮ۪ٹھ گژھنہٕ خٲطرٕ۔ بٮ۪گار ٲس نہٕ صرف کٔشیٖرے یوت منٛز کینٛہہ، یہِ ٲس ہِماچلس منٛز تہٕ باقین ریاستن منٛز تہِ تتھ زمانس منٛز آسان۔ مگر چوٗنٛکہِ أسۍ چھِ کتھ کران کٔشیٖرِ ہٕنٛز، توے کٔر کتھ کٲشِر بٮ۪گٲرۍ ہٕنٛز۔ شِکار بٮ۪گٲرۍ چھےٚ بیٛاکھ اکھ بٮ۪گار، یۄس زن شِکار گاہ ترٛالس منٛز بڑٕ مشہوٗر چھِ ٲسمٕژ۔ تتھ پٮ۪ٹھ کرو کتھ بیٚیہِ کُنہِ ویٖڈیوس منٛز۔ یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ لُکن تام واتناونس منٛز کٔرۍزیو اسہِ مدد، اتھ پٮ۪ٹھ لایک، کمنٹ تہٕ شیئر کٔرِتھ۔ باقٕے گُریزُک یہِ خاص سفر چھُ جٲری۔